وۄنۍ اگر دَپو أسۍ ہسا کھسو آسمان پانے، پانہٕ چھُنہٕ آسمان کھسان کٕہٕنۍ۔ سُہ کوٗتاہ تہِ ٲسۍتن، سُہ چھُنہٕ آسمان، ییٚلہِ کینٛہہ کرِ تیٚلی کرِ۔ یِمو کٔر محنت، خۄداے سٕنٛدۍ ٹٲٹھۍ بنے یِم، یِہنٛدِ سۭتۍ چھِ اَسہِ یِہنٛدی وسالتہٕ چھِ أسۍ تہِ پکان برونٛٹھ کُن۔ أسۍ چھِ وسالت دار، یِمے وَنان خۄدایا، اَسہِ کَرٕنۍ یِہنٛز عمل وسیٖل، اَسہِ تہِ پکناو تہٕ برونٛٹھ کُن، اَسہِ تہِ بخش گۄنہَن۔ بِلکُل۔ ییٚلہِ مےٚ پانہٕ تہِ ییٚتہِ ٲسۍ واریاہ ناگ تہِ موٗجوٗد، یِم چھا تَمہِ زمانہٕ پٮ۪ٹھٕے آمٕتۍ؟ یِم چھِ پتہٕ کالہِ پٮ۪ٹھَے، یہِ چھُ پتھ کالہِ پٮ۪ٹھَے ناگ ٲسمٕتۍ۔ ناگن منٛز چھُ مشہوٗر مٔڈبُک، الحمدللہ۔ یَتھ چھُ ییٚتٮ۪ن پتہٕ کَنہِ اَکھ بیٛاکھ، یَتھ چھِ وَنان أسۍ سُما ناگ، تہٕ اَمیُک آب چھُ گژھان واریاہَن گامَن۔ بِلکُل۔ یہِ چھِ خۄدا سۭتۍ أسۍ کاہ کاہ پَل اَکھ۔ تَتھ آسہٕ 11 اونٛگجہِ لاگان 11 نفر۔ 10 اگر لاگہِ ہن، تیٚلہِ آسہٕ نہٕ کینٛہہ۔ تانۍ 11 اونٛگجہِ لاگہِ ہن، سُہ 11 11 ٲسۍ تَتھ وَنان پَتہٕ 11 11 11 11 اوس وۄتھان تقریٖباً سیٖنَس تانۍ تھوٚد تانۍ۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وایس آف صوفیزم تہٕ بہٕ تُہُنٛد میزبان ساحل احمد بٹ۔ بیٚیہِ أکِس پروگرامس منٛز، بیٚیہِ أکِس ریٚچھنامس منٛز تُہُنٛد خوش آمدید کران۔ تہٕ ناظرین کرام، تۄہہِ پاوو ژٮ۪تس زِ وٕنکیٚس چھِ أسۍ موجوٗد بالکل یاری پورہ پٮ۪ٹھ، یُس زن تقریباً اوٚڑ کلوٗمیٹر دوٗر چھُ مٹی بُک تہٕ ضلعہٕ کۄلگامہِ پٮ۪ٹھ، یُس زن تقریباً 10 کلوٗمیٹر دوٗر چھُ اکھ لۄکُٹ گام پٮ۪وان۔ تہٕ أتھۍ سۭتۍ سۭتۍ یِتھ کٔنۍ تُہۍ باقین پروگرامن منٛز وٕچھان چھِو، باقین ریٚچھنامن منٛز، آز چھِ أسۍ بیٚیِس أکِس زیارت شریٖفس منٛز، یُس أکِس لۄکٹِس گامس منٛز واقع چھُ۔ تہٕ ییٚتہِ زن یہِ زیارت شریٖف چھِ حضرت سید کرم شاہ صٲب رحمتہ اللہ علیہ۔ تہٕ ییٚتٮ۪ن چھِ اَسہِ نِش یِم ییٚتِکۍ بسکیٖن چھِ، یِمن نِش زانو ییٚمہِ زیارتس مُتعلق تہٕ یِمن بُزرگن مُتعلق، چوٗنٛکہِ تۄہہِ سارنٕے دوستن پاوو بیٚیہِ اَکہِ ؤلۍ ژٮ۪تس زِ کٔشیٖرِ ہُنٛد منٛز یۄس تہِ داغ بیل چھِ، سۄ چھِ یِمو صوٗفی بُزرگو، یِمو ولی کاملینو سۭتۍ، یُس زن اسلامُک داغ آو، سُہ آو ییٚتہِ یِہنٛدِ ولی کاملین سٕنٛدِ یِم کرمہٕ سۭتۍ، یِمو وٲتۍ یور کٔشیٖرِ منٛز تہٕ یِہنٛدِ وجہ سۭتۍ سپٕدۍ أسۍ اسلام نِش خبردار۔ تہٕ اَسہِ نِش چھِ یِم مہمان، یِمن نِش کرو أسۍ کتھ یِم زیارتس مُتعلق، یِم زن بُزرگ ٲسۍ، یِم کتہِ پٮ۪ٹھ چھِ آمٕتۍ تہٕ یِم کمہِ خاندان سۭتۍ ٲسۍ تعلق تھاوان تہٕ یِمن کوٗتاہ ٹایم گوٚو ییٚتہِ تشریف فرماوان۔ السلام علیکم۔ وعلیکم السلام، السلام علیکم۔ گۄڈٕنیتھ یژھو أسۍ تُہُنٛد اسمِ شریف زانُن۔ مےٚ چھُ ناو محمد اکبر بٹ۔ تُہۍ چھِو ییٚتی روزان؟ روزان چھُس ییٚتی مٹی بوگس منٛز۔ بِلکُل حظ۔ تہٕ الحمدللہ، یہِ چھِ اَسہِ زیارتِ کرم شاہ صٲب۔ بِلکُل۔ تہٕ یَتھ مُتعلق چھِ اَسہِ یہِ پتہ پرٛانٮ۪ن نِش کہِ یِم چھِ ٲسمٕتۍ نٮ۪برٕ پٮ۪ٹھَے آمٕتۍ۔ بِلکُل۔ ییٚتِکۍ بسکیٖن چھِ یِم ٲسمٕتۍ یِم کِہیٖنۍ۔ پتہٕ چھِ ٲسمٕژ ییٚتہِ دٮ۪دٕ صٲبہ اَکھ یِمَن شاہ صٲبَن ہٕنٛز، تہٕ سۄ چھِ بَڑٕ بُزرگ ٲسمٕژ، پرٛٲنۍ چھِ پَتھ کالہِ ہِنٛز، چھَنہٕ أزچہِ کَتھ، چھِ واریاہ پرٛون۔ بِلکُل۔ تہٕ یہِ چھُ سانیو بُزرگو ووٚنمُت، اَسہِ پنٛنیو بُزرگو چھِ اَسہِ نِش یہِ بوٗزمُت یہِ۔ تہٕ پَتہٕ چھِ یِمو آمٕتۍ تٔمۍ سٕے نِش، یِم چھِ ٲسمٕتۍ یَپٲرۍ، تِکیٛازِ یہِ چھُ اوسمُت تَمہِ ساتہٕ جاگہ یَلہٕ، یہِ چھُنہٕ تَمہِ ساتہٕ بنٛد اوسمُت کینٛہہ، یہِ چھُ واریاہ وٲرانٕے اوسمُت۔ تہٕ پَتہٕ چھُ تِمو روٚٹمُت یہِ پانَس نِش۔ بِلکُل۔ تہٕ پَتہٕ کۭژاہ عمل آسہِ ہے تِمَن بِچارَن، تہٕ خۄدا تعالیٰ کٔرِنۍ تٔمِس تہِ جنت عطا تہٕ یِمَن تہِ، تہٕ یِہِنٛدِ وساطت کٔرِنۍ اَسہِ تہِ آزاد خۄدا تعالیٰ۔ بِلکُل۔ تہٕ تِمو چھُ پَتہٕ روٚٹمُت، تہٕ یِمَن چھُ یہِ علاقہٕ، یُس یَپٲرۍ یہِ علاقہٕ چھُ، اَپٲرۍ یَپٲرۍ یہِ علاقہٕ، یہِ چھُ یِمَن پنٛنِس آسان مِلکیتَس منٛز، یُس زَن ریکارڈ، پٹھوٲرۍ ریکارڈ چھُ، یہِ چھُ یِمَن مِلکیتَس منٛز۔ تہٕ ییٚتہِ چھُ اوسمُت، یَتھ چھُ ناگ اَکھ، ییٚتٮ۪ن بۄنہٕ کَنہِ أتھۍ سۭتۍ چھُ یَپٲرۍ ناگ اَکھ، اگر تُہۍ کیمرا اُکُن پھِرنٲیِو، ییٚتٮ۪ن چھُ ناگ اَکھ، اَتھ آسہٕ گاڈٕ اَسہِ آسان۔ بِلکُل۔ نہ چھُ، اَتھ چھُنہٕ کُنہِ سایڈٕ آب یِوان، چھُنہٕ اَتھ کُنہِ سایڈٕ۔ یہِ چھُ نیچرلی نیران یِمو بونیو نِشہِ، تہٕ اَتھ آسہٕ گاڈٕ۔ أسۍ ٲسۍ لۄکٕٹۍ بَچہٕ، اَسہِ چھُ پوٚرمُت تہِ لۄکچارَس منٛز، ییٚمہِ ساتہٕ أسۍ لۄکٕٹۍ بَچہٕ ٲسۍ، اَسہِ چھُ پوٚرمُت تہِ یَتھ منٛز۔ تہٕ أسۍ ٲسۍ ییٚتی تقریٖباً اَسہِ ییٚمہِ بٔستی ہِنٛدیو تمام لٔڑکو، یِم زَن وٕنکیٚس بُزرگ میٛانہِ ایجہِ ہِنٛدۍ، میٛانہِ ایجہِ اَپور تہِ چھِ، تِمو آسہِ ساروٕے پوٚرمُت ییٚتٮ۪ن اَسہِ۔ تہٕ أسۍ ٲسۍ أتھۍ أنٛدۍ أنٛدۍ پَران، اَتھ ناگَس أنٛدۍ أنٛدۍ، اَتھ آسہٕ بَجہِ گاڈٕ آسان، واریاہ گاڈٕ آسان۔ چوٗنٛکہِ پَتہٕ آیہِ یہِ ہسا یہِ، یۄس PHE سکیٖما اَکھ آیہِ، تِمو آیہِ اَکہِ دۄہ، تِمو ژھٕنۍ یَتھ تہس نہس کٔرِتھ، تہٕ تِم گاڈٕ نہ درٛاے نَنہِ، تہٕ تَنہٕ پٮ۪ٹھ گٔے نہٕ سُہ بوٗتھ کینٛہہ۔ یہِ اوس اَکھ کٔرِشمہٕ اَکھ، بیٚیہِ اوس ییٚتہِ اَسہِ 11 11 پَل اَکھ۔ تَتھ آسہٕ 11 اونٛگجہِ لاگان 11 نفر۔ 10 اگر لاگہِ ہن، تیٚلہِ آسہٕ نہٕ کینٛہہ۔ تانۍ 11 اونٛگجہِ لاگہِ ہن، سُہ 11 11 ٲسۍ تَتھ وَنان پَتہٕ 11 11 11 11 اوس سُہ وۄتھان تقریٖباً سیٖنَس تانۍ تھوٚد، یوٚتام زور آسہِ۔ تہٕ پَتہٕ گوٚو سُہ، آیہِ کینٛہہ، تَتھ نیوٗکھ سُہ پَتہٕ یارِ پوٗر، نیوٗ یارِ پوٗر کیو حضراتو سُہ، تہٕ تَمہِ دۄہ پٮ۪ٹھ روٗد سُہ پَتہٕ تُکنُے۔ تہٕ الحمدللہ، یَتھ اوس نہٕ تیوٗت، ییٚمۍ اوس نہٕ مونمُت تعمیٖر تہِ گۄڈٕ تیوٗت کَرُن کِہیٖنۍ۔ آ، وارٕ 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 پَتہٕ اوس اَسہِ یہِ ہسا یہِ، اللہ تعالیٰ کٔرِنۍ مغفرت خان صٲبَس، سیٖرکِس مُشتاق احمد خان صٲبَس۔ آ، تِمو کوٚر پَتہٕ اَکہِ دۄہ، دوٚپُکھ، "نہ حظ، یَتھ کیٛاہ کَرو؟" وۄنۍ کٔر اَسہِ استدعا تِمو، تِمو دوٚپ، "تعمیٖر کَرو۔" بِلکُل۔ چوٗنٛکہِ پَتہٕ ترٛایہِ تِمو چیٖرِ۔ دوٚپُکھ، "اگر ہسا اورٕ جواب ہاں مےٚ آو، بِلکُل۔ اگر حظ جواب ہاں مےٚ آو، تہٕ تیٚلہِ کَرو تعمیٖر۔ ادروایز اگر ناہَس منٛز آو، نہ، تیٚلہِ نہ سا کَرو تعمیٖر کِہیٖنۍ۔" بِلکُل۔ چوٗنٛکہِ پَتہٕ ییٚلہِ چیٖرِ ترٛایہِ تہٕ اورٕ آو ہاں جواب۔ بِلکُل۔ کوٚر اَسہِ تعمیٖر۔ تھوڑا بہت کوٚر اَسہِ ییٚتہِ تعمیٖر، پَتہٕ آیاو اَتھ یہِ ہسا یہِ ٹوٗرِسٹ ڈِپارٹمنٹ۔ ٹوٗرِسٹ ڈِپارٹمنٹو کریٛاو پَتہٕ اَتھ اَکھ پٕلان اَکھ، سُہ گٔیاو 16 لَچھ کریٛاو تِمو گۄڈٕ سُہ پٕلان اَکھ، 14 لَچھ رۄپیہِ۔ بِلکُل۔ پَتہٕ کوٚر تَتھ ٹھیکہٕ دَر صٲبَن تھوڑا بہت کوٚرنَس تہٕ ژھُن تٔمۍ ترٛٲیِتھ تٔتی۔ پَتہٕ کوٚر اَسہِ بیٚیہِ زور، کوٚر کیٛاہ تام اَپٲرۍ یَپٲرۍ دٔچھِنۍ کھووٕرۍ، تہٕ پَتہٕ آیہِ بیٚیہِ ٹوٗرِسٹ وٲلۍ تہٕ کوٚر تِمو تھوڑا بہت بیٚیہِ تعمیٖر تہٕ ترٛوو تِمو بیٚیہِ ییٚتی۔ تہٕ پَتہٕ کوٚر اَسہِ اَتھ پنٛنِسٕے خرچَس پٮ۪ٹھ الحمدللہ یہِ تعمیٖر ہن، یۄس چھِ وٕنکیٚس یہِ رنٛگ ونٛگ، ٹیٖن ویٖن، یہِ چھُ اَسہِ پنٛنِس تعمیٖرَس منٛز۔ تہٕ تُہُنٛد وَنُن چھُ، یُس زَن ییٚتہِ یہِ تعمیٖر وٕنکیٚس یہِ نظرِ چھُ گژھان، یہِ چھُ گامہٕ لیولہِ پٮ۪ٹھٕے یِوان۔ بِلکُل، گامہٕ، تھوڑا بہت چھُ اَتھ منٛز یہِ ہسا ڈِسٹرٛبیوٗٹ ٹوٗرِزم ڈِپارٹمنٹ۔ اَتھ اوسا اَمہِ برونٛٹھ کانٛہہ تعمیٖر موٗجوٗد؟ اَتھ اوس پَنُن تعمیٖر اوس اَتھ۔ بِلکُل حظ، اَتھ اوس واریاہ پرٛون۔ سُہ اوس واریاہ پرٛون اوس۔ تَتھ منٛز اوس، اَتھ اوس أنٛدٕرۍ کِنۍ اَکھ کُل اَکھ تہِ، چوٗنٛکہِ پَتہٕ ییٚمہِ ساتہٕ حظ دوٚپمَے نا، ییٚلہِ تَتھ چیٖر ترٛایہِ، ییٚلہِ خان صٲبُن ٲسۍ جنت گار، سُہ اوس جنت گار تِمَن دۄہَن زِندٕ، پَتہٕ ٲسۍ تِمَن تہِ اَتھ چیٖر، تِمو ترٛایہِ چیٖرِ اَتھ تہِ، چوٗنٛکہِ چیٖرِ تَل درٛاو، اَہَن سا کٔرِو تعمیٖر۔ تہٕ گوٚو تَمہِ دۄہ پٮ۪ٹھ تعمیٖر، پَتہٕ کوٚر اَسہِ تھوڑا بہت۔ یِم زَن یِم بُزرگ ٲسۍ، یِم ٲسۍ اَتھ کُلِس منٛزٕے آمٕتۍ اوس۔ یِمَن اوس نہٕ، یہِ اوس یِمَن لَرِ، سُہ اوس تِمَن لَرِ۔ کُل اوس؟ سُہ چھَنہٕ پَتہ سُہ کیٛاہ کُل اوس۔ سُہ اوس تَمہِ ساتہٕ پرٛانیو کیٛاہ تام دیُتمُت اَتھ کُلا اَکھ، نِشانہ اَکھ تھوٚمُت اَتٮ۪ن، تہٕ أنٛدۍ أنٛدۍ اوس تَتھ دیوار گٔنٛڈِتھ باضٲبطہٕ۔ تہٕ اُکُن ٲسۍ نہٕ أسۍ، أسۍ تہِ ٲسۍ تِمَن دۄہَن بَچَن لۄکٕٹۍ، مگر اُکُن ٲسۍ نہٕ بوڑان، اَتھ اوس بَڑٕ احترام کَران، اُکُن ٲسۍ نہٕ بوڑان گژھان، اگر وۄنۍ گژھِ کانٛہہ، سُہ اوس باوضوٗ گژھان۔ بِلکُل۔ تۄہہِ ما چھُو پَے زِ یِم زَن یِم کرم شاہ صٲب رحمتہ اللہ علیہ ٲسۍ، یِم کَمہِ خاندان منٛز ٲسۍ تعلق؟ نہ، تہِ چھَنہٕ پَتہ کِہیٖنۍ، تہِ چھَنہٕ پَتہ کینٛہہ۔ البتہ یِم تِم چھِ آمٕتۍ نٮ۪برٕ پٮ۪ٹھَے، یِم زَن پرٛٲنۍ بُزرگ چھِ وَنان، یِم ہسا آیہِ نٮ۪برٕ پٮ۪ٹھَے تہٕ پَتہٕ ٲسۍ یِم ییٚتہِ نَژان کَران یَپٲرۍ۔ پَتہٕ ٲس سۄ دٮ۪دٕ موج تہٕ پَتہٕ نیوٗ دٮ۪دٕ ماجہِ پانَس نِش تہٕ اوس واریاہَس کالَس تٔمۍ سٕے نِش۔ پَتہٕ ییٚمہِ ساتہٕ یِمَن ٲخری لمحات آیہِ تہٕ پَتہٕ چھُ یِمَن ییٚتی تہٕ یِمَن چھِ درٕج پَتہٕ یہِ زٔمیٖن، تقریٖباً ٲسۍ یِمَن 4 ترٛکھ زٔمیٖن یِم درٕج تھٲومٕتۍ تَمہِ ساتہٕ۔ بِلکُل، یہِ چھُ یِمَن پَنُن۔ یہِ چھُ پَنٕنۍ مِلکیت، یہِ ہَن چھِ مِلکیت درٕج یِمَن پَنٕنۍ خاتَس۔ ییٚتہِ وٕچھ مےٚ پانہٕ تہِ، ییٚتہِ ٲسۍ واریاہ ناگ تہِ موٗجوٗد، یِم چھِ تَمہِ زمانہٕ پٮ۪ٹھٕے آمٕتۍ۔ یِم چھِ پَتہٕ کالہِ پٮ۪ٹھَے، یہِ چھِ پَتھ کالہِ پٮ۪ٹھَے ناگ ٲسمٕتۍ۔ ناگَن منٛز چھُ مشہوٗر مٔڈبُک، الحمدللہ، یَتھ چھُ ییٚتٮ۪ن پَتہٕ کَنۍ اَکھ بیٛاکھ، یَتھ وَنان أسۍ سُما ناگ، تہٕ اَمیُک آب چھُ گژھان واریاہَن گامَن۔ بِلکُل۔ یہِ چھُ خۄدا تعالیٰ سُنٛد کٔرِشمہٕ اَکھ کہِ اَمیُک آب چھُ تیوٗت میوٗٹھ کہِ یوٗت أسۍ چٮ۪مو، یہِ چھُنہٕ باسنٕے کہِ اَسہِ کوٗتاہ ترٛیش چیٚیہِ۔ سُہ بُکھ وُکھ چھُنہٕ اَمہِ سۭتۍ کھَسان کِہیٖنۍ۔ بِلکُل حظ۔ تُہۍ ؤنۍ تو، یُس یہِ زیارت شریٖفَس پٮ۪ٹھ چھا کانٛہہ عُرسہِ مُبارک سَپدان؟ اَسہِ چھُ اِنشاءاللہ، اِنشاءاللہ چھُ اَسہِ تھوٚمُت 15مہِ تی حظ۔ 15 ربیع الاول چھِ أمۍ سُنٛد دۄہ أسۍ مَناوان، یہِ ہسا یہِ 15 ربیع الاول چھِ أمۍ سُنٛد دۄہ أسۍ مَناوان۔ تَتھ منٛز کٕم کٕم چیٖز چھِ ییٚتہِ سَپدان؟ تَتھ منٛز چھِ ختمات، موزمات، درود اذکار، شب خٲنی تہِ۔ بِلکُل حظ۔ بیٚیہِ اَمہِ علاوٕ کیٛاہ چھُو تُہۍ یَژھان، یِم مطلب یِم سٲنۍ بُزرگ ٲسۍ، یِمَن کُن مدِ نظر تھٲوِتھ کیٛاہ چھُو تُہۍ سۄ میسیج یَژھان لُکَن نِش واتناوٕنۍ؟ وٕچھ حظ، یہِ چھُ اَکھ اعتقادُک اَکھ کُل اَکھ۔ اَسہِ چھِ اعتقادَس منٛز، ییٚمِس اَتھ پٮ۪ٹھ بھروسہٕ آسہِ، اعتقادَس پٮ۪ٹھ، بِلکُل۔ دِنہٕ وول چھُ خۄداے۔ بے شک۔ دِنہٕ وول چھُ خۄداے، مگر تٔمۍ بَنٲوۍ وسیٖلہٕ۔ بے شک۔ ییٚمہِ ساتہٕ یِمو عمل کٔر، تیٚلہِ بَنے یِم نیک، تیٚلہِ بَنے یِم خۄدا تعالیٰ سٕنٛدۍ ٹٲٹھۍ۔ بِلکُل۔ ییٚلہِ یِم خۄدا تعالیٰ سٕنٛدۍ ٹٲٹھۍ، أسۍ چھِ پَتہٕ یِم وسالت دار، یِمے وَنان، خۄدایا، اَسہِ کَرٕنۍ یِہِنٛز عمل وسیٖلہٕ، اَسہِ تہِ پَکناو تہٕ برونٛٹھ کُن، اَسہِ تہِ بخش یہِ گۄناہَن۔ بِلکُل۔ ییٚمہِ ساتہٕ یِم وسالت دارٕے آسان، تیٚلی چھِ بُزرگانِ دیٖن چھِ، علماء چھِ، یہِ ہسا یہِ انبیاء اولیاء چھِ آیہِ، تِم چھِ، یہِ چھُ سلسلے چلان۔ بِلکُل۔ وۄنۍ اگر دَپو أسۍ ہسا کھسو آسمان پانَے، پانہٕ چھُنہٕ آسمان کھسان کٕہٕنۍ۔ سُہ کوٗتاہ تہِ ٲسۍتن، سُہ چھُنہٕ آسمان، ییٚلہِ کینٛہہ کَرِ، تیٚلی کَرِ۔ یِمو کٔر محنت، خۄداے سٕنٛدۍ ٹٲٹھۍ بَنے یِم، یِہنٛدِ سۭتۍ چھِ اَسہِ یِہنٛدی وسالتہٕ چھِ أسۍ تہِ پَکان برونٛٹھ کُن۔ بِلکُل حظ، یُس ییٚتہِ عُرسہِ مُبارک سَپدان چھُ، اَتھ چھُ یُس گامُک چھُ سپورٹ آسان۔ اِنشاءاللہ، الحمدللہ، گامُک سپورٹ چھُ آسان، ییٚتہِ بَڑٕ رونق آسان اَمہِ دۄہ شامَس، اَمہِ دۄہ راتَس۔ بِلکُل، بِلکُل۔ یُس نیک وقت چھُ آسان، یُس پَتہٕ شوقیٖن چھُ آسان، سُہ چھُ یِوان تہٕ راتَس ییٚتٮ۪ن شب خٲنی کران، درود اذکار کران تہٕ الحمدللہ، اَسہِ چھُ ییٚتٮ۪ن پَنُن دارالعلوم حنفیہ کرمیہ، یہِ چھُ أمۍ سٕے ناوَس پٮ۪ٹھ۔ بِلکُل۔ یہِ چھُ کرم صٲبنِس ناوَس پٮ۪ٹھ اَسہِ دارالعلوم حنفیہ کرمیہ۔ جامع شریف چھُ اَسہِ یَپٲرۍ، اَتھ تہِ چھُ یِہوٚے ناو، یہِ تہِ چھُ کرمیہ مسجد، جامع مسجد کرمیہ چھُ مٔٹی بُک ییٚتہِ چھُ أتھۍ پٮ۪ٹھ۔ تہٕ اَمِکۍ یِم زَن اَسہِ طالبہِ علم چھِ آسان، الحمدللہ، یِم تہِ چھِ بَڑٕ شوقہٕ ذوقہٕ سان یِوان اَتٮ۪ن ختمات، ذِکر اذکار کران۔ تہٕ یِہنٛدِس وساطت چھِ أسۍ تہِ پَکان برونٛہہ۔ ٹھیٖک حظ، تۄہہِ ما چھُو پَتہ یُس زَن مٔٹی بُک ناو چھُ، یہِ اَمِچ سند ما چھُو تۄہہِ پَے، یہِ کَمہِ ناوٕ پٮ۪ٹھ چھُ درٛامُت؟ نہ، تیٖژ ہن چھَم نہٕ پَتہ گوٚبُر کینٛہہ، کیٛازِ بہٕ چھُس نہٕ تیوٗت، بہٕ چھُس تقریٖباً چھُس 65، بہٕ چھُس پٕلس، 64 پٕلس چھُس بہٕ۔ بِلکُل حظ۔ مگر ییٖژ ہن چھَنہٕ اَسہِ پرٛانٮ۪ن نِش بوٗزمُت کینٛہہ، نہ چھِ یہِ سند وٕنہِ پَتہ لٔجمٕژ مٔٹی بُک کیٛازِ پیوٚو اَتھ ناو۔ بِلکُل حظ، بِلکُل۔ چلو، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ اَسہِ ٹایم دِنہٕ خٲطرٕ۔ تہٕ ناظرین کرام، یہِ وٕچھِو تُہۍ، یِم ییٚتِکۍ بٔسکیٖن چھِ، جناب محمد اکبر صٲب، یِمو ووٚن ییٚمہِ زیارت شریٖفس مُتعلق واریاہ کینٛہہ، یِہٕنٛز پتہ ٲس تہٕ یِمو ووٚن تیٖژہن۔ تہٕ اَمہِ علاوٕ ییٚمہِ زیارت شریٖفس مُتعلق، تہٕ بیٚیہِ چھِ اَمہِ علاوٕ ییٚتہِ کینٛہہ ناگ تہِ یِوان لبنہٕ، یِم زن توٲریٖخس منٛز واریاہ معنی چھِ تھاوان۔ تہٕ اَمہِ علاوٕ ووٚن یِمو، ییٚتٮ۪ن اوس اکھ گاڈٕ ناگ تہِ آسان۔ تہٕ أتھۍ سۭتۍ سۭتۍ یِمے انٹرسٹنگ پروگرام خٲطرٕ روٗزِو وٕچھان سٲنۍ چینل وایس آف صوٗفیٖزم۔ تہٕ اگر تُہۍ یہِ ویٖڈیو یوٗٹیوٗبَس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو سٲنۍ YouTube channel Voice of Sufism subscribe. تہٕ اگر تُہۍ یہِ video face book page voice of صوٗفیٖزمَس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو سون page voice of Sufism follow. تہٕ مزیٖد جانکٲری خٲطرٕ روٗزِو جُڑِتھ۔ دِیِو میٲنِس سۭتۍ، میٲنِس کیمرا مینَس سۭتۍ اِجازت۔ السلام علیکم۔